ایکسپورٹ تو چھو ون یسان کی یم تہ کشیر آسن بکر تم سپورٹ بکر لائک نکی بہرس کرن سپورٹ بہرس کرن سپورٹ کی چیز دویم چیز جنہ محترمو کیمیکل چھو کہ زیادہ وا استعمال کرن کیمیکل اس مزن کیا تھوری چھ تہ نشن یم سے تم زیادہ یہ ٹائٹ روز ٹریل مضبوط بن ہاں کیمیکل سے چھ اپ نمبر اپ ٹائلس فٹنس بڑھانے یم نمبر چھ کیمیکل اس مز کیمیکل طریق چھ فلور خطر چھ الگ تھا چھ لو پاور ییٚمہِ خٲطرٕ چھِ دیوار خٲطرٕ الگ اَتھ چھِ وَنان ہاے پاوَر بیٛاکھ چھِ ٹایلَس پٮ۪ٹھ ٹایل لگاوُن میون ویٖڈیو آسہِ أکِس عام گَرٕ وٲلِس کِتھ کٔنۍ یی سَمٕجھ یہِ عام گَرٕ وٲلِس اَمہِ خٲطرٕ گژھِ وۄستہٕ آسُن ایٚکٕسپٲٹ یُس أمِس خبردار وۄستہٕ چھُ یی نہٕ کانٛہہ کَشمیٖرَس منٛز ایٚکٕسپٲٹ گَرٕ وٲلِس کِتھ کٔنۍ سَمجاوُن گَرٕ وول گژھِ پانَے اَویر بہٕ وَنہٕ تۄہہِ حظ أکِس نَفرَس پَزِ گۄڈٕ پوٗرٕ ہیٚچھُن تۄہہِ آسہِ اَمہِ برونٛٹھ تہِ بہٕ چھُس وٕنکیٚنَس تہِ پَنُن اُستاد وٕنکیٚنَس تہِ واتان کامٮ۪ن پٮ۪ٹھ سُہ چھُ واریاہ بُزرگ حاجی غلام محمد رٲتھر فرٛام رازی گُنٛڈ چھُ روزان وول سُہ چھُ وٕنکیٚنَس تہِ میانہِ کامٮ۪ن پٮ۪ٹھ یِوان شوقہٕ سان تیٚلہِ ییٚلہِ مےٚ یِم ٹوٗلٕز تھٲے بہٕ کٲم صحیح چھُس کَران سُہ چھُ تۄہہِ اُستاد سُہ چھُ مےٚ اُستاد مےٚ چھُ ہیٚچھمُت تٔتھۍ نہ وۄنۍ وٕچھ حظ ویٖڈیو بَناونُک مقصد چھُ مےٚ یوٗتاہ سفر کَرنُک مقصد چھُ مےٚ کہِ کانٛہہ ہیٚچھِ وٕنہِ اَسہِ آ بِلکُل گۄڈٕ چھُ ہیٚچھُن تٔمِس کیٛاہ چھُ کَرُن تٔمِس کیٛاہ چھُ کَرُن تٔمِس چھُ اُستادَس سۭتۍ ٹایم دیُن مُکمل وۄنۍ چھُنہٕ مطلب اُستاد چھُ وۄنۍ سٲری اَنکَمفٲٹ یِتھ کٔنۍ چٲنۍ ٹوٗلٕز چھِ چون شوق چھُ یا چٲنۍ ٹرٛکہٕ چھےٚ کیٛازِ کٲم چھِ ٹرٛکَن پٮ۪ٹھ ڈِپٮ۪نٛڈ آسان یِم ٹرٛکہٕ چھَنہٕ پاے کِہیٖنۍ ییٚتہِ چھِ سٲری اَنان بِہٲرۍ تہِ لاگان گَرِ جِنے محترم یِم آز کَل پَلَسٹَر کَرنہِ چھِ یِوان اَسہِ گَرَن منٛز بِہٲرۍ پَتہٕ چھِ تِم باتھ روٗمَن منٛز تہِ کَران پَلَسٹَر نہ چھِ آسان گونیا کُنہِ نہ چھُ آسان شولہٕ کُنہِ چھُ حظ گُنیاہُک معاملہٕ ووٚنوٕ تۄہہِ گُنیا ہیٚکہِ زیادٕ کھۄتہٕ زیادٕ پَلَستَر وول أڈَن تام ہَٹٲیِتھ ہاں اگر تٔمۍ اَپور آسہِ سُہ ہیٚکہِ نہٕ ہَٹٲیِتھ کِہیٖنۍ کِہیٖنۍ أڈَن تام ہیٚکہِ پَلَستَر شولہٕ چھُ آسان جِنے محترمو اَکثر وٕچھان چھُس بہٕ کیٛازِ تۄہہِ چھُ پَتہ بہٕ چھُس پٕلَمبِنٛگ سۭتۍ رِلیٹِڈ ییٚمہِ سۭتۍ أسۍ پَتہٕ فِٹِنٛگ کَرنہِ چھِ گژھان بہٕ چھُس پنٛنہِ کامہِ پٮ۪ٹھ پانہٕ شولہٕ وٕچھان وۄنۍ 90% پٕلَمبَر چھِ یِم نہٕ شولہٕ وٕچھان کِہیٖنۍ تِمو تھٲو فِٹِنٛگ کٔرِتھ ٹھیٖک چھا اَمہِ پَتہٕ آو پَلَستَر وول یہِ آو بِہٲرۍ أمۍ تھوٚو اَتھ اگر ہیٚرِ چھُ کُنہِ سیرِ زُلُن یہِ زُلہِ نہٕ کِہیٖنۍ یہِ کَرِ ہیٚرِ ہیٚرِ بۄن کُنُے نٔتیٖجہِ چھُ نیران پَتہٕ ڈایوٲٹَر چھُ تَلہٕ گژھان تَتھ کیٛاہ تَتھ کُس ریسپانس وجہ کیٛاہ چھُ سوال چھُ صحیح حظ گۄڈنیُک تَتھ منٛز آسان اگر بِہٲرۍ پَلَستَر تہِ کَرِ زیادٕ کھۄتہٕ زیادٕ چھُ بِہٲرۍ کھَڑا ہَٹان تٔمِس چھُنہٕ ہُتھ سۭتۍ غرض کینٛہہ یہِ گژھِ سیوٚد گژھُن تٔمِس چھُ یَتھ چیٖزَس سۭتۍ غرض مےٚ گژھِ کٲم مۄکلٕنۍ بہٕ گژھٕ پونٛسہٕ زینُن تٔمِس چھُ اَتھ چیٖزَس سۭتۍ غرض کٲشرِس چھُ یہِ پاے اگر بہٕ یہِ شولہٕ گژھ پَلَستَر غلط کَرٕ مےٚ واتہِ کَمپٕلینٹ گَرٕ تٔمِس واتہِ مےٚ واتہِ کَمپٕلینٹ گَرٕ بِہٲرِس کُس ژھانٛڈِ آز چھُس اَکھ سِم ترٛٮ۪ن پانٛژَن رٮ۪تَن چھُ روزان سُہ ییٚتہِ پَتہٕ چھُ وۄتھان تہٕ ژوٚل پَتہٕ چھِ آسان أمسٕے کٲشرِس بیٚیہِ پَتہٕ یہِ چھِ آسان یَتھ گوٚو ہُہ یَتھ گوٚو سیرِ کٲم وۄستہٕ یِم اَسہِ چھِ یِم اَسہِ سیرِ وۄستہٕ چھِ ییٚتہِ کَشمیٖرَس منٛز تِم چھا کُنہِ حَدَس تانۍ زِمدار اَتھ شولَس یا گونیاہَس روزان تِمَن چھُ زِندار روزُن نہ بہٕ چھُس وَنان وٕچھِو کیٛاہ چھُ گژھان تِمَن چھِ اگر گۄڈنٮ۪تھ چھِ تِہنٛز کٲم آسان تَمہِ پَتہٕ چھِ پَلَستَر تَمہِ پَتہٕ چھِ ٹٲلہٕ کٲم سیرِ وٲلۍ سُنٛد معاملہٕ تۄہہِ یُس وٕچھِو سۄ چھِ اَجانِستان زِمدار اَجانِستان چھِ سُہ زِمدار کیٛازِ أڈ ٲنٛٹ ہیٚکہِ گٔژھِتھ أڈ ٲنٛٹ تانۍ ہیٚکہِ ڈوٗن ٲنٛٹ تانۍ ہیٚکہِ پَلَستَر وول کٔڑِتھ یَتَن مےٚ پانہٕ کوٚر پَلَستَر دوٚگُن پَلَستَر مےٚ کوٚڑ کَم سے کَم اَکھ اَکھ ٲنٛٹ تانۍ تہِ وۄنۍ آسہِ زانٛچ ترٛےٚ ٲنٛٹ تَتھ چھُنہٕ آسان اکھ ٲنٛٹ تہِ گژھِ نہٕ گژھنی کیازِ سٲری کٲم وولٕے وۄستہٕ آسہِ نہ صحیح بِلکُل گژھِ مہ کِہیٖنۍ چھُنہٕ سٲلِم وۄستہٕ صحیح کینٛہہ أنٛدرۍ کِنۍ چھِ ژرٛٹھٕے آسان یِمن زیادٕ یُس أنٛدرِم کٲم چھِ أنٛدرۍ تہِ گوٚژھ وۄستہٕ آسُن صحیح کیازِ کہِ دُنیا روزِ ہے برابر أمِس چھُ بِچارَس دارَس دار کران شولہٕ پَتھ گژھان کران تیز گژھان نٔتیٖجہِ چھِ نیران گُنیاہَس چھِ یِوان گانٛد دیوارَس چھِ یِوان گانٛد گوٚو جِنے محترمو یُس گانٛد چھُ اَنان کُنہِ تہِ کارخانَس منٛز سُہ چھُ اَنان یہِ گۄڈنیُک دٔسِل گۄڈنیُک وۄستہٕ گژھِ آسُن اَفسر بِہٲرۍ چھِ آلریڈی گانٛدٕے بِہارٮ۪ن سۭتۍ کوتاہ اِتفاق ژےٚ چھی باسان کانٛہہ بِہٲرۍ چھُ صحیح یُس پرٛاپَر کٲم چھُ کَران ییٚتہِ وٕچھ نہٕ مےٚ آلموسٹ کٕہٕنۍ بہٕ اوسُس پٔتمہِ کِچَن بیٚیہِ آس واش بیٚیہِ ٲسمٕژ مےٚ مۄکلایہِ تِم أمِس بِہٲرۍ سۭتۍ زٕے باتھ روٗم کِچَن تہٕ وَرَنڈا سُہ اوس وٕنۍ تٔتی پٔتمہِ دۄہ چھُس بہٕ بوزان تِم ٲسۍ مےٚ کَران فون اَسہِ اوس پرٛوٹ سورُے وجہ کیٛاہ گوٚو ٹرٛیپ کِنۍ اوس آبٕے نیران یُس ٹرٛیپَس نِش معاملہٕ چھُ کارمَلَس سۭتۍ آسہِ مےٚ ٹرٛیپ ژَن تھوڑا بہت چھِ آسان دیوارَس نِش پَکان یِتھ پٲٹھۍ ٹایل زٕ فُٹ آسہِ ہا ژور فُٹ آسہِ ہا ترٛےٚ فُٹ آسہِ ہا ڈاے فُٹ آسہِ ہا آز چھِ سٕلوپ أسۍ بَناوان دِمو اَتھ گژھِ کوٗنَس پٮ۪ٹھ سٕلو ٹھیٖک نٔتیٖجہِ نیرِ یہِ آو واتان چھِ برابر کوٗنَس پٮ۪ٹھ بہٕ چھُس وَنان تۄہہِ چھُو باسان اَپ اینٛڈ ڈاوُن چھُ صحیح روزان آ بِلکُل بیسٹ نمبر اَکھ نمبر زٕ اگر بہٕ کیبَن آسہِ کیبنَس منٛز چھِ زیادٕ اَصٕل گژھان
وچھ بیاکھ ہم گریٹنگ لاگ یتھ جیول کٲشر منٛز ونان سُہ چھُ پیوان 1800 رۄپیہِ مگر تیوٗت چھُنہٕ خرچہٕ ہیٚکان کسٹمر برداشت گرٕ وول کٔرِتھ کینٛہہ بہٕ ہسا تۄہہِ لوگ مےٚ مگر مین چیٖز چھُ سلوپ چھُ ٹایل ؤلسٕے اتھ سلوپ چھُ ٹایل ؤلِس اتھ مےٚ کوٚر نہ گۄڈٕ یُس پلمبر بوے سون لگاوان چھُ ٹرٛایل تمہِ سۭتۍ چھُنہٕ کٕہٕنۍ غلطی اگر پلمبر میانہِ کامہِ پٮ۪ٹھ سینٹرل باتھ روٗمس تہِ لگایہِ ٹرٛایل مےٚ چھُنہٕ کانٛہہ تہِ پرابلِم چانک تتنس بہٕ ونہٕ برابر دِمہٕ بہٕ تتھ ؤنِتھ اگر سُہ کُنہِ تہِ جایہِ لگاو مےٚ چھُنہٕ کٕہٕنۍ پرابلِم مگر بہٕ چھُس ونان باقٕے یِم ٹایل وٲلۍ چھِ آسان کوٗنس نِش چھِ آسان آلموسٹ ٹرٛایل یُس تۄہہِ پانس تہِ پاے دٮ۪ماغس منٛز بِہِتھ کہِ ییٚمہِ سۭتۍ أسۍ کِچن چھِ بَناوان سوٚنٛدر تھاو سا سُہ کنکریٹ سُہ کِچن تراو سا سُہ تَتھ منٛز کیاہ چھُ یِوان مَشوَر سوٚنٛدرِ ہُنٛد معاملہٕ ٲسۍ برونٛٹھ ٲسۍ مجبوٗرن تھاوان برونٛٹھ ٲسۍ لگان تِم کٲشرِ مَچہِ آب تراوُن وا سِٹی مَر دۄہ کھۄتہٕ دۄہ کوٚر ٹیکنالجی ترقی وا سِٹی مَر کٲرگر بٲیِس تہِ آسٲیِش گرٕ وٲلِس تہِ چھِ آسٲیِش ٹوٹل مِلٲیِتھ یُس چھُ سٲلِم کاسٹ چھُ یہِ کۭتِس پٮ۪ٹھ چھُ گژھان اَمہِ علاوٕ چھُ جین شٲٹ تہِ الگ ہاں تہٕ ٹوٹل کۭژاہ خرچہِ یی ژےٚ لگ بگ یعنی کہِ أکِس ٹٲل وٲلِس چھِ کَم سے کَم 2 لَچھ رۄپیہِ پروفیشنل کٲرگر بَننَس ضوٚرَتھ تَمہِ علاوٕ چھُ دٮ۪ماغُک خرچہٕ مےٚ وٕچھ پانہٕ یوٗتاہ تہِ بہٕ پھیوٗرُس یَتھ کَشمیٖرَس منٛز تہِ سرینگرَس منٛز چھُس بہٕ کٲم کَران کُنہِ جایہِ وٕچھ نہٕ مےٚ یِم ٹوٗلٕز پرٛاپَر کٲنٛسہِ ٹٲل وٲلِس نِش بِہٲرۍ چھِ یِوان سانٮ۪ن کامٮ۪ن پٮ۪ٹھ کٲم کَرنہِ مگر تَتھ چھِ آسان خۄدایی حٲفِظ تَتھ کامہِ کیٛاہ چھُ گژھان تہٕ اگر أسۍ یِتھ کٲشِر پرٛموٹ کَرووکھ یِتھ کٲشِر کٲرگر محنت چھِ کَران تہٕ پَتہٕ یِمَن سۭتۍ أسۍ کٲم کَرو مےٚ باسان سون پرٛاپَرٹی چھےٚ سیف بِلکُل سیف حظ نیران چٲنۍ کیٛاہ مَسیج پَبلِکَس میٲنۍ مَسیج چھِ یِہوٚے پَبلِکَس حظ تُہۍ کٔرِو پَنٕنِس کٲشِر بٲیِس سَپوٹ تُہۍ وٕچھِو کٲم کِژھ گژھِ تۄہہِ سَپوٹ کَرُن چھُ نمبر اَکھ گۄڈنٮ۪تھٕے نۄقصان پَنٕنۍ کٔشیٖرِ ہُنٛد پونٛسہٕ تُلُن یہِ واتناوُن بیٚکِس مُلکَس بیٚکِس سٹیٹَس نمبر 2 اگر أسۍ کٲشرِس کَرو سَپوٹ اگر کُنہِ تہِ وقتہٕ کانٛہہ پرٛابلِم گژھِ أمِس ہٮ۪کو گَرٕ گٔژھِتھ وۄنۍ اگر ژےٚ أسۍ سَپوٹ کَرو مانو سٲلِم کَشمیٖرٕکۍ یِم گَرٕ وٲلۍ چھِ دَپان نَسا أسۍ تہِ کَرو مہراج صٲبَس سۭتۍ کٲم ژٕ کوٗتاہ ہٮ۪کَکھ اٮ۪فٲٹ کٔرِتھ پَتہٕ ژےٚ کوٗتاہ مین پاوَر چھی ژےٚ پانَس مین فورس بَڑٲے چھِ مےٚ آلرٔڈی نَفر 10-15 چھِ وٕنکٮ۪نَس کَران ڈِنٛگوِ سایڈ مگر سٲلِم سارنی نِش یِہوٚے ٹوٗل سارنی نِش کینٛہہ کینٛژھن چھِ مےٚ کٔرمٕتۍ ٹوٗلٕز کینٛہہ فراہم حظ یعنی کہِ ژٕ ہٮ۪کَکھ سَپوٹ کٔرِتھ پَبلِک سَپوٹ ہٮ۪کہٕ بہٕ کٔرِتھ اگر یِم دَپَن نَسا أسۍ کَرو بِہارٮ۪ن چھُٹی ہا کٔرِن حظ ژٕ چھُکھ رٔٹِنۍ بہٕ دِمہٕ 300 نَفر دِمہٕ بہٕ پَنٕنِس سایڈَس منٛز بیٚیہِ دِمہٕ بہٕ ٹوٗر سُہ گوٚو بارہمولاہَس منٛز سرینگر کٮ۪ن کیٛاہ کَرو پَنٕنہِ ڈِسٹرکَس منٛز مین چیٖز چھِ سرینگرَس منٛز چھِ وٕچھان کانٛہہ کۄپوارِ منٛز چھِ وٕچھان کانٛہہ تیٚلہِ جاتے چھِ پرٛجے کَرٕنۍ تَیٲری چھِ یِمَن گۄڈٕ یُن یِمَن چھُ ہیٚچھُن تھوڑا بہت اگر آن لاین تہِ ہیٚچھَن کٕہٕنۍ پَرواے چھُنہٕ مےٚ چھُنہٕ یہِ کینٛہہ مےٚ نِش یی کانٛہہ نَفر پَتہٕ ہٮ۪مہٕ پَنٕنۍ کامٮ۪س 10 دۄہ دَپَس ژےٚ کامہِ رٮ۪تھ أمۍ ہیوٚچھ تھوڑا بہت وۄنۍ نیرِ میٲنۍ زَڈ درٛایہِ بہٕ چھُس زَڈ یژھان کٲنٛسے کَڑُن مےٚ سۭتۍ یُس تہِ یی بہٕ چھُس نہٕ کٔمِشَن تہِ رَٹان کِہیٖنۍ یا گَرٕ وٲلِس تہِ پَتہٕ ہر کٲنٛسہِ بہٕ چھُس نہٕ نَفرَس کٔمِشَن رَٹان کہِ یہِ بہٕ پانہٕ زِم بہٕ چھُس تٔمِس نَفرَس تہِ تی دِوان اگر وۄنۍ کانٛہہ ٹٲل وول یَژھِ ژےٚ نِش کینٛہہ ٹِٹ بِٹٕس ہیٚچھُن تہٕ ژٕ ہٮ۪کھا تَمہِ خٲطرٕ پَنُن ٹایم کٔڑِتھ پَتہٕ میٲنِس پیجَس پٮ۪ٹھ لایِو کٔرِتھ کُنہِ ساتہٕ تِمَن سۭتۍ اگر کانٛہہ کٲشُر بوج آسہِ مگر کٲشُر گژھِ آسُن تۄہہِ چھُو نہ کٲشِر پٲٹھۍ ییٚلہِ تُہۍ زبان کٔرِو استعمال بہٕ چھُس کٲشِر پٲٹھۍ کران زبان استعمال وٕچھ پیٚٹھ کٔر کشمیٖر خٲطرٕ ویٖڈیو بہٕ چھُس وَنان آ اَسہِ چھِ کینٛہہ بیٲرۍ حظ ڈِنٛگی بَچہِ آسمَن یِمَن 20 ؤری گٔے تِمن سۭتۍ اگر تُہۍ کَتھ کٔرِو تِم لگ باسان تۄہہِ کینٛہہ یِم کیٛاہ چھِ نیٚبرِم تۄہہِ باسان تِم چھِ کٲشِر یوٗت تِم گٔمٕتۍ ناظریٖن تۄہہِ آسیو آمُت انداز کہِ نفر کَمہِ آیہِ چھُ کۄس کٲم چھُ یہِ کران تہٕ اگر تۄہہِ ہیٚچھُن چھُ تۄہہِ منٛز کٲنٛسہِ أکِس تہِ یا کٲنٛسہِ گَرِ کٲم کَرٕنۍ چھِ تہٕ ییٚمۍ سُنٛد نمبر آسہِ ڈِسکِرٛپشَنَس منٛز دِتھ تہٕ تُہۍ ہیٚکِو أمِس کال کٔرِتھ تہٕ یہِ ہیٚکہِ تۄہہِ ہٮ۪لٕپ کٔرِتھ کُنہِ تہِ اٮ۪نٛگلہٕ آسہِ ہٮ۪لٕپ ضوٚرَتھ تُہۍ ہیٚکِو کٔرِتھ بِلکُل حظ اگر تُہۍ پانہٕ کامہِ ہیوٚکُن نہٕ گٔژھِتھ تور تہٕ پَتہٕ کَسٹمَرَس پیٚیہِ ویٖڈیو کالہِ ذٔریعہٕ سَمجاوُن یا کانٛہہ چیٖز تُہۍ ہیٚکِو سُہ کٔرِتھ کیٛازِ یہِ چھُ سوشَل ؤرٕک بِلکُل تہٕ مِلو بیٚیہِ کُنہِ أکِس ویٖڈیوَس منٛز توٚتام دِیِو اِجازت اَسلامُ علیکُم